قرآن پاک چھُ ما ییٚتٮ۪ن؟ چھا اتھس کٮ۪تھ؟ بلاے لگیا، زندے چھُ نفر۔ ییٚمِس سۭتۍ یہِ واقعہ گوٚو، 6 ؤری برونٛٹھ نی تٔمۍ پونٛسہٕ أکِس جایہِ بینکس پٮ۪ٹھ۔ سٲری بینکس منٛز چھِنہٕ ہِوی سٲری۔ ہِوی چھِنہٕ۔ خبر تٔمِس رِٹٲرن اوسا دۄیہِ دۄہہِ گژھُن کیٛاہ ہا، کِنہٕ یہِ اوسُس ہُہ گژھُن اورٕ یورٕ ٹرانسفر۔ تٔمۍ دِتۍ 2 لچھ رۄپیہِ۔ کیٛاہ؟ دوٚپنَس، یِم کٔرۍزیو جمع۔ تٔمۍ تھٲے چندس۔ آز چھُ کمپیوٹر سسٹم اور سٲری ما چھِ غلط؟ بینکس منٛز آسہِ اکھ غلط، سٲری بینک وٲلۍ ما چھِ ہِوی؟ سکوٗلس منٛز چھُ اکھ غلط، سٲری ما چھِ ہِوی؟ خبر تٔمِس ٹرانسفر اوسا گژھُن کیٛاہ، یہِ تہِ اوس کورِ مۄہنیو بِچور، تٔمۍ تہِ تُل فٲیدٕ، تٔمۍ تھٲے چندس، تٔمۍ کٔرۍ جمع۔ أمِس لٔج 12 دۄہہِ پَے، مےٚ چھِنہٕ اکاونٹس پونٛسہٕ آمٕتۍ۔ آز گٔے 6 ؤری، کٔژ ؤری؟ 6 ؤریو پٮ۪ٹھ چھُ سُہ مُلٲزِم فالجہِ ہُنٛد مٔریٖض۔ کیٛاہ؟ 6 وُہٕرۍ دِتۍ تٔمۍ اوترٕ واپس تٔمِس پونٛسہٕ۔ 6 وُہٕرۍ آوُس وۄنۍ، مطلب، ٹارچر گوٚوُس نہ، فِکرِ توٚرُس، عقل آیَس ٹھِکانَس، مےٚ کُس یہِ بٮ۪مٲرۍ چھِ۔ اللہ تعالیٰ چھُ اَتھ پٮ۪ٹھ ژٔنٛڈ دِوان، مہ کٔرِو غریٖبَن لوٗٹھ۔ اولادَن چھُنہٕ فاقہٕ دِنۍ، ژٕ کَرناوُکھ۔